صلى الله عليك يا رسول الله وسلم عليك يا حبيب الله صلى الله عليك يا وسلم عليك يا حبيب الله. أي عشق مصطفى، أي دپان چھو کینسلے کرو مے دوس بہ دراوس مے تہ وونس ٹیم یتھ پس تم پلان دوس بہ دراوس تہ وون چھ حوالہ وے دز تو اگر مہربانی اچھن مائک تہ ٹھیک کہ مزے چھ ٹھیک ہے اجازت سب یت برابر تری بجے تری بجے ون تہ بالکل چل نہیں پتہ یل ات پڑھن چھ نا چھ کرن وار وار اصل کات یل تی اس نہ کرن چھ دھم کرن بیوتے بول اسکر وہ پتوانے یمی رنگ رنگو چرومی یمی رنگ رنگو چرومی دائنی سے مکلو شیر مائی کرن زو والا ٹانگ مرگ کرو